توے وٕچھان أسۍ، ییٚلہِ اِنسان شعوٗر سان اِنسان عبادت چھُ کران، یہِ زندگی چھِ أمۍ سٕنٛز یہِ عبادت بدلاوان۔ صحابہ کبارن وٕچھِو تُہۍ یِہوٚے دٔلیٖل۔ تِہنٛزِ زندگی منٛز، تِہنٛز زندگی بدلے شعوٗر سان عبادت۔ تِم ٲسۍ قرآن کم پران، مگر اتھ پٮ۪ٹھ ٲسۍ پتہٕ عمل کران۔ تِم ٲسۍ نہٕ عبادت خٲلی رسم کران کینٛہہ، بلکہِ تِہنٛدۍ دِل بدلے۔ تِم ٲسۍ نٮ۪ماز پران، انقلاب آو۔ روزٕ ٲسۍ تھاوان، تِمن روزن منٛز اوس انقلاب آسان۔ زکوٰۃ ٲسۍ دِوان، تتھ زکوٰۃ منٛز اوس انقلاب آسان۔ أسۍ تہِ چھِ عبادت کران، مگر سانہِ اتھ عبادتس منٛز چھُنہٕ سُہ اثر آسان، معاشرس منٛز چھنہٕ تبدیلی یِوان کینٛہہ۔ بقول علامہ اقبال، رہ گئے رسمِ ازاں روحِ بلالی نہ رہی، فلسفہ رہ گیا تلقینِ غزالی نہ رہی۔ دپان، رہ گئے رسمِ ازاں، آزان چھِ أسۍ تہِ دِوان، مگر بلال سٕنٛز آزان ٲس الگٕے آسان۔ سورُے مدیٖنہٕ اوس جمع گژھان۔ وٕنکیٚس تہِ چھِ أسۍ آزان دِوان۔ دپان، رہ گئے رسمِ ازاں روحِ بلالی نہ رہی، مگر بلال سُنٛد سُہ روح روٗد نہٕ کینٛہہ، یُس اتھ بانگہِ پٔتۍ کِنۍ اوس سُہ روح، یُس سُہ سپرٹ اتھ پٔتۍ کِنۍ اوس، یُس سُہ شعوٗر اتھ اوس، یُس سُہ فکر اتھ پٔتۍ کِنۍ ٲس، سۄ فکر روٗز نہٕ کینٛہہ۔ رہ گئے رسمِ ازاں روحِ بلالی نہ رہی، فلسفہ رہ گیا۔